جوٗگۍ پاورِس اوس أنٛدٕرۍ کِہو نیٚبٕرۍ چرانگان۔ یہِ جوٗگۍ اوس رِفیوٗجی کمہِ تام انزٲنۍ شہرُک، تہٕ سون شہر اوس پناہ گُزیٖن بٔنِتھ آمُت۔ اسہِ تہِ کٔر نہٕ زانٛہہ زحمت جوٗگۍ سُنٛد اتا پتا زاننٕچ۔ از اوس مےٚ جوٗگۍ دعوت نامہٕ سوٗزمُت، تہٕ اوے درٛاس بہٕ مٲلۍ سُنٛد جولن نٲلۍ ژھٕنِتھ سُلہِ شامٕے جوٗگۍ سالس۔ دٔچھل مسندس پٮ۪ٹھ بِہِتھ رۄنٮ۪ل کھٲسِس منٛز کمہِ تام جنگلۍ بوٹہِ ہُنٛد شِرٕ دام چٮ۪وان۔ شاید یاون قرار مۄکھ۔ میون پہرِ اندر اژوُنُے ووٚن جوٗگۍ، أزچہِ رٲژ ہٕنٛدۍ مہمانہٕ، ژوٚل تُہنٛزِ بستی ہُنٛد ٲخری راتہٕ مۄغُل تہِ از تۄہہِ ٲخٕر ترٛٲوِتھ۔ ژےٚ پَے؟ مےٚ ٲس نہٕ پَے تسٕنٛدِ شہر ترٛاونٕچ، تہٕ نہ کوٚرُم جوٗگۍ سٕنٛدِس وننس پٮ۪ٹھ اعتبار۔ کرہاو تہِ کِتھ پٲٹھۍ؟ تِکیازِ راتہٕ مۄغلس اوس سون شبِ نگہبان تہٕ بسکیٖن در بٔنِتھ سٮ۪ٹھاہ یژکال گوٚمُت۔ از تسُنٛد یہِ اچانک سٲنۍ بستی ترٛٲوِتھ سُلہِ شامے ژلُن، یہِ چھُ دُشوار۔ مےٚ سوٗنٛچ پانسٕے سۭتۍ۔ پہرِ منٛز دم سنبھٲلِتھ ووٚتھُس بہٕ جوٗگِس در جواب۔ کر ژوٚل؟ کوٚت ژوٚل؟ تہٕ کیازِ ژوٚل سون ٲخری راتہٕ مۄغُل تہِ؟ جوٗگۍ چے ییٖتِس کالس رۄنہِ کھاسہِ منٛز بیٚیہِ دام تار، تہٕ میٲنِس سوالس در جواب کوٚڑُن پننہِ دٔچھل جنہِ تل اکھ سیاہ جنگلۍ کوتُر، مگر ہلکہٕ تراش۔ خوٗن شراپٕچ کھشس نِش خبر کر شُٹھیومُت۔ پکھن سفید پنہٕ داوِ سۭتۍ گنٛڈ چٲرِتھ۔ امہِ پتہٕ کٔڑ جوٗگۍ وۄزجہِ گِلافہِ منٛز پنٕنۍ جنتری تہٕ سیاہ قلم۔ گِلاف اوٚک طرف ترٲوِتھ تُل جوٗگۍ کوتُر دۄیو اتھو تہٕ دیُتنس بے وایہِ ہلٮ۪ن ژٮ۪ل۔ تس لوٚگ حلقس کھشچہِ جایہِ خوٗن دۄشنہِ، مگر قطرٕ قطرٕ، یُس جوٗگۍ سیاہ قلمس میٖلہِ بدل بوٚر تہٕ پتہٕ دِژن جنتری ہٕنٛدِس گۄڈٕ ورقس کینٛہہ ہجہِ خوٗنہٕ لکیٖر، یِم ہاونہٕ باپتھ بہٕ تٔمۍ ہنا پانس قریب نیوٗنس۔ بہٕ گوس تہٕ مےٚ وُچھ، جنتری ہٕنٛدِس اتھ گۄڈٕ ورقس پٮ۪ٹھ آسہٕ بیٚیہِ تہِ کینٛہہ خوٗنہٕ رٕکھ تحریٖر، یِمو زن پننہِ جایہِ اکھ نامُکمل نقشہٕ تحریٖر کوٚرمُت اوس۔ یِم خوٗنہٕ رٕکھ کرچہِ تہٕ کٕہٕنٛزٕ آسہٕ، تہِ ہیوٚک نہٕ مےٚ ژیٖنِتھ بارہا کوٗشِش کرنہٕ پتہٕ تہِ، تِکیازِ خوٗنٕچ یکرنگی چھےٚ کمن کمن چشمہِ ہوشن برٛم دِوان۔ جوٗگۍ کٔر جنتری بنٛد تہٕ میون دٔچھُن اتھٕ رٔٹِتھ کوٚرُن اتھ سٮ۪منزس کوتر رتہٕ صلیب تعمیٖر تہٕ پانہٕ تُلُن کوتُر دۄیو اتھو تہٕ دیُتُن میانہِ کۄچھِ منٛز کشہِ دٲرِتھ تہٕ ووٚنُن، میون گۄڈنیُک نذرانہٕ چانہِ نٲوۍ، شوقہٕ رٹھ تہٕ بر جولہِ۔ مےٚ تُل کۄچھِ منٛز مُردٕ کوتُر تہٕ بوٚرُم جولہِ۔ وۄنۍ گوٚو، یُس رتھ مےٚ اتھس کوتُر جولہِ بران بران لاریو، سُہ ہیوٚک نہٕ مےٚ جولہِ بٔرِتھ تہِ۔ سُہ شِٹھیو رتہٕ صلیب دار اتھسٕے پٮ۪ٹھ۔ امہِ پتہٕ کینٛہہ کال گٔژھِتھ کوٚڑ جوٗگۍ چوٗنٮ۪ل پردٕ پٔتۍ کِنۍ شرٛنٮ۪ل رۄنہِ ٹھوٚپ۔ دٔچھنہِ طرفہٕ مسندس پٮ۪ٹھ پتھر تھٲوِتھ وُچھ مےٚ یہِ بالکل خٲلی، نہ اتھ منٛز طوطے تہٕ نہ کوترُے، مگر ٹھوٚپ سٮ۪ٹھٕے حسیٖن، یتھ وُچھِتھ اتھ منٛز قٲد گژھنُک کانٛہہ تہِ آرزوے کرِ۔ یہِ ٹھوٚپ کٕہٕنٛدِ باپتھ؟ مےٚ ووٚنُس شوقیت۔ تِمن خانہٕ بدوشن ہٕنٛدِ باپتھ، یِم نیٖم شب شہر ترٛٲوِتھ بے منزل وطن ہٕنٛدِس تلاشس نیران چھِ۔ جوٗگۍ ووٚن در جواب میٲنِس سوالس۔ کم خانہٕ بدوش؟ تِمے خانہٕ بدوش، یِم میانہِ جنتری منٛز پنُن اتہاس میٖلہِ بدل رتہٕ لیکھان چھِ۔ یعنی ژٕ، بہٕ، آ، کوتُر تہٕ چانہِ شہرُک راتہٕ مۄکُل۔ جوٗگۍ سٕنٛدِ تذکرٕ سۭتۍ پیوٚو مےٚ بیٚیہِ اَکہِ لٹہِ راتہٕ مۄغُل یاد تہٕ پرٛژھمَس، میانہِ شہرُک راتہٕ مۄغُل؟ آ، چانہِ شہرُک راتہٕ مۄغُل۔ کیٛازِ؟ ژےٚ چھی نا یقیٖن اَتھ پٮ۪ٹھ؟ منٛز اَتھس خوٗنہٕ صلیٖب وٕچھِتھ اوس مےٚ وۄنۍ اَتھ پٮ۪ٹھ پوٗرٕ پستہٕ یقیٖن، مگر توتہِ پرٛژھمَس اشتیاقن۔ مےٚ وَن تہٕ جوگہِ، سانہِ شہرُک سُہ ٲخری راتہٕ مۄغُل کر تہٕ کیٛازِ درٛاو سٲنۍ یہِ بستی ترٛٲوِتھ ٲخٕر؟ سُہ درٛاو میانہِ سالہٕ چانہِ سکھرنہٕ برٛونٛہہ تہٕ آو أچھ ٹِٹہِ وارِ منٛز کمہِ تام بے ناو صحراوُک سٲل کٔرِتھ۔ بے ناو صحراوُک؟ آ، بے ناو۔ امہِ پتہٕ کٔر اسہِ دۄشوٕیو ژھۄپہٕ، بالکل مُکمل پٲٹھۍ ژھۄپہٕ۔ مگر بہٕ کۭتِس کالس روزٕ ہا خاموش؟ مےٚ لٔج راتہٕ مۄغل سٕنٛزِ فِکرِ سۭتۍ روحس بے قرٲری تہٕ پرٛژھُم جوگِس، وۄنۍ کتہِ چھُ ٲخٕر سُہ سانہِ شہرُک ٲخری راتہٕ مۄغل، ییٚمۍ سُنٛد شرٛنٮ۪ل تہٕ گاسہٕ کرٛچل اول وُنہِ سانہِ بستی ہٕنٛدِس برگُزیٖد بونہِ لنٛگس پٮ۪ٹھ موجوٗدٕے چھُ، زن تہِ تسٕنٛدِس یِنس پرٛاران؟ جوٗگۍ کٔر در جواب لب بندی تہٕ پہرِ بر وُتھ ترٛٲوِتھ ہووُن مےٚ نٮ۪بر نیرنہٕ باپتھ۔ بہٕ درٛاس مٲلۍ سُنٛد جولان پھیٚکِس نٲلۍ ژھٕنِتھ تہٕ مےٚ وُچھ، سِری اوس مُکمل پٲٹھۍ رونما تہٕ نیٖم بسمل ٲخری راتہٕ مۄغل ڈاپھ ترٛٲوِتھ تہٕ پکھن برابر کوتر سٕنٛدۍ پٲٹھۍ گنٛڈ کٔرِتھ کس تام انزٲنۍ شہرٕ کِس پناہ گُزیٖن سٕنٛدِس پہرِ برس تل وۄنۍ ہلکہٕ تراشس پرٛاران۔